أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم تاتو بچو السلام عليكم گبرو بچس نو ہز میڈم نا چم پاکیزہ گیلانی ٹیچر یو پی ایس کرال پورا کلسٹر کنیل زون ماور ڈسٹرکٹ کوپوارا ڈیٹ چس گبرو 30/9/2020 30 سپٹمبر نیم ریت وری 2020 کلاس شی 8 سبجیکٹ چ کشیر یعنی کشمیری ٹاپک چ کشیر ہز کی پرانی ایم آر یو وت اس گبرو اوتر پٹھی سبق پران پرانین ایم آر سن متعلق چپٹر نمبر 17 یعنی 17 پیج نمبر 99 100 پیج نمبر 99 کڑو تو گور رات پر ہوتا ہے پر خان کا مولا دبا اندر از من لات وٹ چ دیور چ دیور کنن ہنس اندر از من یس لات وٹ ات چ یہ چ دیور کنن ہنس دلن پہ چ بڑ وترل پوش وتلان آمت یم دارن ہن دل پر چھ تمن پہ چھ بڑ بڑ پوش بنانا آمت آستان اندر چھ اخ بوڑ روک یت دچن کھور 14 کھلوک کٹھر کوٹری چھ آستان اندر چھ اخ بوڑ ورک ورک گو گبرو کھل تو زیوٹ کوٹ یا ڈالن ات استانس اندر چھ بوڑ کھل کوٹ اخ روک کیا گو ورک نہ روک روک بوڑ روک روک گو کھل تو زیوٹ کوٹ کھل تو زیوٹ کوٹ یا دچن کھوور 14 کھلو کوٹ کوٹری چھ دبا ات اندر چھ 14 جی 14 کوٹری استانک بوڑ روک چھ شیش کامہ ہچہ کامہ تو خطیتی ہندین نمونن ہند استانس اندر اس یہ زیوٹ کوٹ چھ ات شیش کامہ ہچہ کامہ تو خطیتی ہندین نمونن ہند بی نمون نمون خطیتی گو گورو خوش نویسی ہند فن خطیتی خوش نویسی ہند فن روک گو کھل تو زیوٹ کوٹ یا ڈالان بے جور نمون دپا ام چھ ات واریا اصل نمون خانقاہ آنگن کس دچنس کونس منز چھ سو یادگار پلیٹ فارم موجود دپان خانقاہ آنگنس منز دچنس کونس منز چھ سو یادگار پلیٹ فارم موجود یم پیٹھ اپریل 1931 عیسوی منز کشتو شخصی راجس خلاف گوڈنچ لٹہ بغاوت اعلان بغاوتک اعلان کور یہ سا چھ سہ پلیٹ فارم 1931 اپریل عیسوی یس منز کشرو شخصی راجس خلاف گوڈنچ لٹہ بغاوتک اعلان کور کشرو کور شخصی راجس خلاف گوڈنچ لٹہ بغاوتک اعلان ایم پلیٹ فارمہ پیٹھ آو تحریر تو تقریر چہ آزادی ہند مطالبہ کرنا ایم پلیٹ فارمہ پیٹھ آو تحریر تو تقریر چہ آزادی ہند اعلان کرنا خانقاہ مولا چہ مسجد چھ سنہ میل سۭتۍ اوراد فاتح تہٕ قرآن شریفٕکۍ آیت لیکھِتھ یُس یہِ خانقاہ مولٕچ مسجد چھِ اَتھ چھِ سنہٕ میلہِ سۭتۍ اوراد فاتح تہٕ قرآن شریفٕکۍ کیٚنٛہہ آیت لیکھِتھ اَمیُک محراب چھُ خطٲطی ہُنٛد اکھ شاندار نموٗن دَپان اَمیُک یہِ محراب چھُ خطٲطی ہُنٛد اکھ شاندار نموٗن یعنی خۄشنویسی ہُنٛد خطٲطی کیٛاہ گوٚو خۄشنویسی ہُنٛد اکھ شاندار نموٗن خانقاہَس منٛز چھِ کینٛژَن مخصوٗص دَہَن پٮ۪ٹھ تبرُکاتَن ہُنٛد زیارت کرنہٕ خٲطرٕ لُکَن ہٕنٛز رٔج آسان لٔجمٕژ خانقاہَس منٛز چھِ کینٛژَن مخصوٗص دۄہَن پٮ۪ٹھ یعنی کینٛژَن بَڑٮ۪ن دۄہَن پٮ۪ٹھ تبرُکاتَن ہٕنٛز تہٕ زیارت کرنہٕ خٲطرٕ لُکَن ہٕنٛز رٔج آسان لٔجمٕژ بَڑٮ۪ن دۄہَن پٮ۪ٹھ چھِ اور لُکھ واتان تبرُکات رَٹنہِ اَتہِ شَب کَران پھِرِو سا گوٚبرٕ وَرُک وۄنۍ چھِ اَسہِ پَرُن بیٛاکھ جامعہ مسجد سرینگر بٔڑ مسجد یَتھ وَنان چھِ جامعہ مسجد چھِ سرینگرَس منٛز یَتھ بٔڑ مسجد وَنان چھِ ییٚتہِ چھِ بیٛاکھ عمارت سرینگرٕچ جامعہ مسجد بٔڑ مسجد بنٲو سُلطان سِکندَرَن 1402 عیٖسوی منٛز سرینگرٕچ یۄس یہِ بٔڑ مسجد چھِ جامعہ مسجد چھِ یہِ ہَسا بنٲو بادشاہ سُلطان سِکندَرَن 1402 عیٖسوی منٛز وۄنۍ اوس نہٕ اَتھ ہَتھ ؤری تہِ گوٚمُت وۄنۍ اوس نہٕ اَتھ ہَتھ ؤری تہِ گوٚمُت ییٚلہِ یہِ 1417 عیٖسوی یَس منٛز نار لَگنہٕ سۭتۍ شہید گٔے یہِ ہَسا گٔے 1417 عیٖسوی یَس منٛز نار لَگنہٕ سۭتۍ شہید کُس بٔڑ مسجد سُلطان محمد شاہ سٕنٛدۍ فوجی کَمانڈَرَن ییٚمِس اِبراہیٖم مۄغرے ناو اوس
سلطان محمد شاہ سُنٛد فوجی کمانڈر اوس ییٚمِس ابراہیم مۄغلی ناو اوس، کٔر یہِ مسجد نَیہِ سر تعمیٖر. ابراہیم مۄغلیَن کٔر یہِ مسجد بیٚیہِ نَیہِ سر تعمیٖر. مغل بادشاہ جہانگیٖر سٕنٛدِ وقتہٕ گٔے مسجد بیٚیہِ اَکہِ لَٹہِ نار لگنہٕ سۭتۍ شہید. مغل بادشاہ جہانگیٖر سٕنٛدِ وقتہٕ گٔے بیٚیہِ اَکہِ لَٹہِ یہِ مسجد نار لگنہٕ سۭتۍ شہید. پَتہٕ آیہِ سدہَن ؤرِیَن منٛز دُبارٕ تعمیٖر کرنہٕ أمۍ مسجِد وٕچھ تَوٲریٖخی واریاہ سٔنۍ وَگٕنۍ. دَپان أمۍ مسجِد ہسا وٕچھ تَوٲریٖخی منٛز واریاہ سٔنۍ وَگٕنۍ. ترٛیٚیِمہِ پھِر گٔے اورنٛگزیب سٕنٛدِ زمانہٕ 1674 عیٖسوی منٛز بیٚیہِ نارٕ سۭتۍ شہید. پَتہٕ ہسا گٔے یہِ ترٛیٚیِمہِ پھِر بیٚیہِ شہید 1674 عیٖسوی منٛز، تہٕ نَیہِ سر تعمیٖر کرنَس لٔگِس 3 ؤری. پَتہٕ لٔگِس نَیہِ سر تعمیٖر کرنَس 3 ؤری. ڈوگر مہاراجن ہٕنٛدِ زمانہٕ پٮ۪ٹھ آز تام آیَس کٔتۍ پھیٖرۍ مرمت کرنہٕ. ڈوگر مہاراجا سٕنٛدِ زمانہٕ پٮ۪ٹھ ہسا آیَس آز تامَتھ کۭتیاہ پھیٖرۍ مرمت کرنہٕ؟ کَتھ اَتھ بَجہِ مٔشیٖد. دیوار بٔنٛدی تہِ آیَس کرنہٕ، بیٚیہِ کٔرہَس دیوار بٔنٛدی تہِ، تہٕ بُرزِش پَش بدلٲوِتھ آس پَشَس ٹیٖن دِنہٕ. بُرزِش پَش بدلوہَس کٔرہَس دیُتہَس ٹیٖن، یعنی سِنٛگَر تُجہَس دیُتہَس ٹیٖن، بُرزِش پَش تُلہَس دیُتہَس ٹیٖن. گوٚبرو آز گوٚو سبق یوٗتُے. یہِ کۄس چھُ وۄنۍ بیٛاکھ عمارت؟ جامعہ مسجِد، بٔڑ مسجِد. گوٚبرو یہِ سبق کٔرۍزیو یاد، خانقاہ مولا مۄکلو اَسہِ پٔرِتھ، وۄنۍ کوٚر اَسہِ شروٗع کیٛاہ؟ جامعہ مسجِد یَتھ وَنان چھِ بٔڑ مسجِد. یہِ تہِ کَتہِ چھِ؟ یہِ تہِ چھِ سرینگرَس منٛز. ترٛیٚیہِ پھِرِ نار لگنہٕ سۭتۍ گٔے یہِ شہیٖد. گوٚبرو یہِ سبق کٔرۍزیو یاد، بیٚیہِ لیکھزیوس پیج. بِہِو خۄدایَس حوالہٕ.